السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، میں حمید اللہ وانی، ٹیچر UPS میر محلہ چھیپور، آپ سے مخاطب ہوں۔ آج ہم کلاس ففتھ کا اردو سبق باہو قلعہ کا حصہ سوم پڑھنے جا رہے ہیں۔ حصہ دوم ہم نے کل پڑھا تھا اس کا، آج ہم اس کا حصہ سوم پڑھنے جا رہے ہیں۔ حصہ سوم شروع کرتے ہیں۔ پانی کا ذخیرہ کرنے کے لیے قلعے کے اندرونی اور بیرونی صحن میں دو تالاب ہیں۔ چونکہ آب اتہِ ذخیرٕ کرُن، ذخیرٕ معنی گوٚو جمع کرُن۔ آب جمع کرنہٕ خٲطرٕ چھِ قلعس اندروٗنی حصس تہٕ بیٚیہِ أنٛدرٕ تہِ تہٕ نیٚبرٕ تہِ صحنس منٛز تہِ زٕ تالاب بنٲیِتھ۔ اتھ أنٛدرٕ تہِ چھِ بنٲیِتھ، اتھ نیٚبرٕ تہِ چھِ بنٲیِتھ صحنس منٛز، یتھ آنٛگُن أسۍ ونان چھِ، تتھ منٛز تہِ چھِ اتہِ زٕ تالاب بنٲیِتھ، یتھ منٛز یہِ آب جمع گژھان چھِ۔ مہاراجا گلاب سنگھ نے قلعے کو وسعت دے کر اسے پختہ اور محفوظ کیا ہے۔ مہاراجا گلاب سنگھ ییٚلہِ آے، ییٚلہِ تسٕنٛز حکوٗمت آے، گلاب سنگھ حکوٗمت، تٔمۍ بنوو یہِ قلعہٕ پتہٕ اکھ کوٚرُن یہِ کیٛاہ وسعت، وسعت دے کر اور اسے پختہ اور محفوظ کیا ہے۔ أمۍ بنوو یہِ کیٛاہ وسعت تہِ دِژٕن اتھ، بیٚیہِ بنووُن یہِ پختہٕ، یعنی مُکمل اصل پٲٹھۍ بنووُن اتھ کیٛاہ پختہٕ پٲٹھۍ بنووُن یہِ، مضبوٗط تھووُن یہِ اور محفوٗظ تہِ تھووُن۔ 1947 عیسوی تک یہاں فوج اور پولیس کا پہرا رہتا تھا۔ 1947 تام اوس اتہِ آسان پولیس تہٕ بیٚیہِ آرمی اتھ رٲچھ۔ فوج اوس آسان اتھ رٲچھ، بیٚیہِ اوس آسان پولیسُک گُزر بسر اتھ دیکھ بھال۔ روزانہ صبح 4 بجے، دن کو 12 بجے فوج اور پولیس کا پہرا رہتا تھا۔ پرٛٮ۪تھ دۄہ اوس اتہِ آسان صُبحٲے 4 بجہِ پٮ۪ٹھ دۄہ چہِ 12 بجے تانٮ۪تھ کیٛاہ فوج تہٕ پولیس گتھ کران، گشت کران، رٲچھ ٲس آسان اتھ۔ روزانہ صبح 4 بجے، دن کو 12 بجے اور رات کو 10 بجے توپ داغی جاتی تھی۔ اور پرٛٮ۪تھ دۄہ اوس یہِ اکھ معموٗل اکھ، صُبحٲے 4 بجہِ پٮ۪ٹھ، صُبحٲے 4 بجے، دۄہ چہِ 12 بجے تہٕ رٲژ ہٕنٛز 10 بجے ٲس اتہِ کیٛاہ توپ یِوان لگاونہٕ۔ اب یہ سلسلہ ختم ہو چکا ہے۔ وۄنۍ چھنہٕ سُہ سلسلہٕ روٗدمُت کینٛہہ، وۄنۍ چھنہٕ تتہِ یِم چیٖز گژھان کینٛہہ۔ یہاں بھگوتی کالی کی عقیدت مندوں کی وجہ سے رونق رہتی ہے۔ اور چھِ یِوان یِم کالی مندر یُس اتہِ چھِ، تتھ کالی مندر کی اتھ مانن زانن وٲلۍ چھِ، یِم تتھ پوٗجا پاٹھ کرن وٲلۍ چھِ، تِم چھِ اور یِوان جوک در جوک اور، تمہِ سۭتۍ چھِ اتہِ رونق روزان۔ تمہِ سۭتۍ چھِ اتہِ چہل پہل روزان۔ قلعے کے باہر ایک مسجد ہے۔ اتھ قلعس نیٚبرٕ کنہِ چھِ اکھ مسجد شریف تہِ بنٲوِتھ، جسے راجا پرسرام دیو نے 16ویں صدی میں بنوایا تھا۔ اور سۄ مسجد چھِ بنٲومٕژ کٔمۍ؟ راجا پرسرام دیون۔ تٔمۍ چھِ بنٲومٕژ سۄ 1600 عیسویس منٛز، 1600 صدی منٛز چھِ أمۍ بنٲومٕژ یہِ مسجد شریف اکھ تہِ اتہِ۔ ڈوگرا راجاؤں کے عہد میں حکومت کے باغیوں کو قلعہ باہو میں نظر بند کیا جاتا تھا۔ اور ڈوگرٕ راج ییٚلہِ آو، ییٚلہِ ڈوگرن ہُنٛد راج آو، ڈوگرن ہُنٛد تہِ اوس اکھ دۄہ اکھ اوس، تَمہِ دۄہ ٲس ڈوگرن ہٕنٛز حکوٗمت۔ ییٚلہِ تِمن ہٕنٛز حکوٗمت ٲس اور یِم باغی یِم ٲسۍ، باغی معنی گٔے یِم بغاوت یِمو کٔرمٕژ ٲسٕکھ، یِمو دھوکہٕ بٲزی ٲسٕکھ کٔرمٕژ، یِم ژٔلمٕتۍ ٲسۍ، بغاوت یِمو کٔرمٕژ ٲسۍ، تِم ٲسۍ اتہِ یِوان نظر بند تھاونہٕ، تِم ٲسۍ اتہِ یِوان تھاونہٕ قٲد خان۔ کافی عرصہ تک ڈوگر دیش کی شاندار ماضی کے اس نقش کو نظر انداز کیا گیا۔ اب ریاستی حکومت اور محکمہ آثار قدیمہ نے اس کی دیکھ بھال کا اہتمام کیا ہے۔ اور یُس پرٛون ییٚلہِ أسۍ وٕچھو، پرٛون ییٚلہِ أسۍ ماضیَس کُن گژھو، تَتِکۍ یِم نقش نگار ٲسۍ، یُس اَتھ نقش اوس، سُہ آو نظر انداز کرنہٕ۔ اور ریاستٕچ حکوٗمت یُس چھِ، یُس وٕنکیٚنَس سٹیٹ گورنمنٹ چھِ، سٹیٹ گورنمنٹَن چھِ وٕنکیٚنَس محکمہ آثار قدیمَس دِژمٕژ کیٛاہ اَمِچ ذِمہٕ دٲری، تِمَے چھِ اَتھ دیکھ بھال کران، تِمَے چھِ اَمِچ کیٛاہ رٲچھ راوٕچھ تھاوان۔ محکمہ آثار قدیمہ گٔے سُہ محکمہٕ یِم پرٛانٮ۪ن تواریٖخی عمارژَن، پرٛانٮ۪ن تواریٖخی کانٛہہ قلعہٕ چھِ، کانٛہہ عمارت چھِ، تِمَن ہٕنٛز دیکھ بھال کرنُک چھِ تِمَے انتظام کران۔ حکومت نے قلعے کے باہر ایک شاندار باغ تعمیر کیا ہے۔ اور حکوٗمتَن چھِ تَتہِ بنوومُت، یُس حکوٗمت وٕنکیٚنَس سٹیٹ گورنمنٹ حکوٗمت یُس چھِ، یِم چھِ وٕنکیٚن تہِ تَتھ ڈیولپمنٹ کران، چوٗنٛکہِ ریاستی حکوٗمتَن چھِ تَتہِ کیٛاہ، سٹیٹ گورنمنٹَن چھِ تَتہِ اَکھ باغ اَکھ تہِ تعمیٖر کوٚرمُت، جو باغ بہو کے نام سے مشہور ہے۔ اور تَتھ باغَس چھِ وٕنکیٚنَس وَنان کیٛاہ؟ بہو باغ، یعنی پارک اَکھ بنوومُت۔ ہر روز سینکڑوں لوگ یہاں سیر کے لیے آتے ہیں۔ پرٛٮ۪تھ دۄہ چھِ اور ہَتہٕ بٔدی لوٗکھ، ساسہٕ بٔدی لوٗکھ اور یِوان کیٛاہ؟ چکر کرنہٕ خٲطرٕ۔ اَتھ منٛز کیٛاہ؟ صحت یاب، اَتیُک یُس یہِ آب و ہوا چھِ، تَتھ نِش کیٛاہ؟ فیض یاب گژھنہٕ خٲطرٕ۔ حال ہی میں حکومت نے قلعے کے دیوار کے باہر بچوں کی دلچسپی کے بہت سے سامان بھی مہیا کر دیے ہیں۔ اور حالٕے دَپان تازٕ تازَے چھِ حکوٗمتَن تَتہِ کیٛاہ کٔرمٕژ کٲم؟ حکوٗمت یُس سٹیٹ گورمٮ۪نٛٹ چھِ، سٹیٹ گورمٮ۪نٛٹَن کٔر تَتہِ کٲم، قلعہٕ کٮ۪ن دیوارَن نیٚبرٕ کَنٮ۪تھ، یُس اَتھ دیوار چھِ، چار طرف دیوٲری یُس چھِ اَتھ، یُس اَتھ فینسِنٛگ چھِ، اَتھ فینسِنٛگ نیٚبٕرۍ کِنۍ چھِ اَتھ کٔرمٕژ کٲم حکوٗمتَن، تھوٚو تَتہِ کیٛاہ بَچَن خٲطرٕ مُختٔلِف دِلچسپی سامان تَتہِ مُہیا، جہاں دن بھر خاصی رونق ہوتی ہے۔ اور پوٗرٕ دۄہَس چھِ تَتہِ آسان کیٛاہ چہل پہل، بَچَن ہُنٛد شور شرابہ، لوٗکَن ہُنٛد یُن گژھُن، دۄہَس چھِ تَتہِ روزان کیٛاہ مٲلہٕ ہیوٗ چھِ تَتہِ آسان، پرٛٮ۪تھ دۄہ چھِ تَتہِ آسان یہِ مٲلہٕ ہیوٗ۔ کیٛازِ بَچَن ہُنٛد گِنٛدَن تماشہٕ تہِ چھِ تَتہِ نیٚبٕرۍ کِنٮ۪تھ، أنٛدرٕ تہِ چھِ بغیٖچ بَنٲیِتھ، أنٛدرٕ چھِ باغ بَنٲیِتھ، پارکہٕ بَنٲیِتھ، تور چھِ لُکھ یِوان کیٛاہ سیاح چھِ تور یِوان چکر کرنہٕ خٲطرٕ، سیاح چھِ تور یِوان پھیرنہٕ تھورنہٕ خٲطرٕ، لطف اندوز چھِ تَتہِ گژھان سیاح یِتھ تہِ۔ یہِ سَپدے سٲنۍ آزٕچ لیسن کمپلیٖٹ۔ اَمِکۍ کینٛہہ یِم الفاظ معنی چھِ بۄنہٕ کَنہِ دِتھ، بہٕ سَمجھاو تۄہہِ یِم الفاظ معنی۔ الفاظ معنی یِم چھِ، گۄڈٕنیُک چھِ استادہ۔ استادہ معنی گوٚو کھڑے رہنا، یعنی کھڑا روزُن، پننِس لفظس پٮ۪ٹھ استاد روزُن، پننِس لفظس پٮ۪ٹھ کھڑا روزُن۔ گرد و نواح معنی گوٚو ارد گرد، پنُن ژُپور یُس چھُ آسان، تَتھ چھِ وَنان گرد و نواح۔ ونش معنی گٔے نسل، نسل معنی گوٚو ڈوگرا نسل ٲس، مُسلمان نسل چھا، ہیٚنٛدۍ نسل چھا، کَتھ نسلَس سۭتۍ چھِ وابستہٕ۔ وسعت معنی گٔے کُشادگی، کُشادگی معنی گوٚو کھجر، وسعت معنی گوٚو کیٛاہ؟ کُشادگی کَرٕنۍ، زیچھر پوچھر دیُن۔ محکمہ آثارِ قدیمہ ووٚن تۄہہِ مےٚ وۄنۍ، محکمہ آثارِ قدیمہ چھِ سُہ محکمہٕ یُس پرٛانٮ۪ن توٲریٖخی عمارتن وغیرہن چھِ دیکھ بھالُک انتظام کران۔ باغی معنی گوٚو بغاوت کرن وول تہٕ کشمکش، کشمکش معنی گٔے کوٗشِش کَرٕنۍ، کُنہِ چیٖزَس پٮ۪ٹھ کشمکش کَرٕنۍ، جدوجہد کَرٕنۍ، کوٗشِش کَرٕنۍ۔ عقیٖدت معنی گوٚو عقیٖدت رکھنے والا، کُنہِ چیٖزَس پٮ۪ٹھ کانٛہہ کیٛاہ عقیٖدٕ تھاوَن وول، کُنہِ چیٖزَس پٮ۪ٹھ کانٛہہ بروسہٕ، اعتماد کَرَن وول، ارادت تھاوَن وول۔ عظمت معنی گوٚو بڑایی، کٲنٛسہِ ہٕنٛز بڑایی بیان کَرٕنۍ، کٲنٛسہِ ہٕنٛز کیٛاہ بڑٲے، کٲنٛسہِ ہٕنٛز تاریٖخ، کٲنٛسہِ ہٕنٛز تعریٖف بیان کَرٕنۍ، کٲنٛسہِ ہٕنٛز بڑٲے بیان کَرٕنۍ۔ شاندار معنی گوٚو شان رکھنے والا۔ ماضی معنی گوٚو گزرا ہوا زمانہ۔ ماضی معنی گوٚو گزرا، ماضی معنی گوٚو یُس وقت پتھ کُن گُزریو، تَتھ چھِ وَنان گزرا ہوا زمانہ، یعنی ماضی چھِ تٔتھۍ وَنان۔ یہِ ٲس سٲنۍ أزِچ لیسن، یہِ سپدے مُکمل۔ صُبحس چھِ اَسہِ اَمِکۍ سوالات کَرٕنۍ۔ ٲسِن اِجازت، خدا حافظ، السلام علیکم۔